صلوات اللہ۔ اگر میانیو از یتھ سون سالس روز استقبال، جانو دل صرف تھاوے بہٕ تہِ گژھٕ ہا مدینہ۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب سلام، صلوات اللہ۔ اگر میانیو از یتھ از یتھ سون سالس روز استقبال، جانو دل حاضر بہٕ تھاوس، بہٕ تہِ گژھٕ ہا مدینس۔ یا نبی، یا رسول سلام علیک، یا حبیب سلام علیک، صلی اللہ علیک۔ أمِس میانہِ بیٚنہِ چھِ بٲے کاکٕنۍ گُزریمٕژ مدینہ اختر، پروردگار عالمین تٕہٕنٛز قبر کر پر نور۔ 500 رۄپیہِ دِوان میانہِ رۄبا، تٔمِس کر لرِ لرِ جنت عطا۔ خدایا اگر بند چھِ آزاد۔ بیٛاکھ خاتوٗن دِوان ماجہِ ہِنٛدۍ نٲوۍ 500 رۄپیہِ، پروردگارا تٕہٕنٛز قبر کر پر نور۔ مٲلِس ماجہِ ہِنٛدۍ نٲوۍ دِوان یپٲرۍ 1000 رۄپیہِ، پروردگار عالمین مرحوٗم غلام محی الدین حجام، مرحوٗم فاطمہ بیگم، میانہِ رۄبا 1000 رۄپیہِ دِوان، یِہٕنٛز قبر کر پر نور، یِمن کر لرِ لرِ جنت عطا۔ اے مولائے کائنات، یِمو یتھ لول بوٚرُے اتھ درسگاہس، میانہِ خدایا پننٮ۪ن امواتن ہٕنٛدۍ نٲوۍ، خدایا ییٚمۍ یہِ دیُت، رۄبا تِہنٛدٮ۪ن ارواحن کر مغفرت، رۄبا تِمن کر لرِ لرِ جنت عطا۔ بیٚیہِ چھُ ییٚتہِ میون عزیز دعائے خیر خٲطرٕ مشتاق احمد ملک صٲب ولد عبدالغنی ملک صٲب لال پورہ۔